الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میانیو گوٚبرو، آز کیٛاہ سا چھُ اَسہِ پَرُن؟ کلاس 6، سبجیکٹ چھُ کشمیٖری۔ باہو قلعہٕ کیٛاہ سا پَرو أسۍ اَتھ لیسن۔ قلعہٕ چھِ بناوان ہمیشہ کے لیے گوٚبرو فوج خٲطرٕ۔ اتھ منٛز چھِ کینٛہہ لفظ: ژکُل، محفوٗظ، رٔج، بُنیاد تہٕ رٲچھ راوُٹھ۔ گوٚبرو، خیال تھٲوزیو، قلعہٕ چھُ فوج خٲطرٕ بناونہٕ یِوان۔ کینٛہہ زٔمیٖن ژکل أنٛدۍ أنٛدۍ چھِ تھٔدۍ مُٹۍ تہٕ دوٚر دیوار یِوان دِنہٕ۔ کینٛہہ زٔمیٖن ژکلس اندر اژنہٕ باپتھ چھِ دٔرۍ دروازٕ بناونہٕ یِوان، دیوار بندی چھِ کرنہٕ یِوان۔ اتھ زٔمیٖن ژکلس پٮ۪ٹھ چھِ مکان یِوان بناونہٕ، یِمن منٛز بادشاہ حٲکِم بیٚہوان چھُ گوٚبرو۔ عام طور چھُ فوج خٲطرٕ یِوان زیادٕ تر بناونہٕ۔ زیادٕ کھۄتہٕ زیادٕ مکان چھِ فوج باپتھے یِوان بناونہٕ اَتہِ۔ یِمن قلعن منٛز روٗزِتھ اوس دُشمن سُنٛد حملہٕ نِش فوج محفوٗظ روزان۔ ییٚمہِ وقتہٕ بنٛد آسان، دیوار آسہِ ہے گٔنٛڈِتھ، تہٕ فوج چھُ روزان محفوٗظ۔ جنگی ضروٗرتو کِنۍ چھے قلعن ہٕنٛز اہمیت ضروٗری۔ حملہٕ نِش بچنہٕ مۄکھٕ دُشمنس پٮ۪ٹھ سہل پٲٹھۍ گولہٕ بٲری چلاونہٕ خٲطرٕ یِوان چھِ ؤڈرن پٮ۪ٹھ تہِ قلعہٕ بناونہٕ۔ یِتھ پٲٹھۍ سانہِ کٔشیٖرِ منٛز چھِ کمپن منٛز بنٲومٕتۍ یِمو ؤڈرو پٮ۪ٹھ قلعہٕ، بینکر وغٲرہ۔ سٲنِس ریاستس منٛز تہِ چھِ واریاہ قلعہٕ ٲسمٕتۍ۔ کینٛہہ چھِ وٕنکیٚنس تہِ موٗجوٗد۔ باہو قلعہٕ چھُ تُہنٛدِ کھوورِ بٔٹھِس۔ باہو قلعہٕ چھُ جوٚمہِ شہرس سیٚدِ شُد بالہٕ کھۄنہِ منٛز گوٚبرو۔ یتھ جایہِ آز قلعہٕ چھُ، تتھ أنٛدۍ پٔکۍ چھُ برونٛہہ کالہِ رازدٲنۍ ٲسمٕژ۔ رازدٲنۍ مطلب گوٚو، یِتھ پٲٹھۍ سرینگر چھُ، ییٚتہِ اکھ راجدٲنی یا جوٚم چھُ راجدٲنی سرمٲیی تہٕ گرمٲیی، یِتھے پٲٹھۍ چھِ رازدٲنۍ ٲسمٕژ برونٛہہ کالہِ اپٲرۍ یپٲرۍ حکوٗمت ٲسمٕژ۔ مگر تتہِ تمہِ وقتہٕ اوسمُت چھُ کپوٗر دیو بادشاہ گوٚبرو۔ تۄہہِ چھُوا سمجھ یِوان؟ تہٕ لہذا یوکُن تھٲیزیو خاص خیال۔ وننہٕ چھُ یِوان زِ باہو قلعہٕ اوس باہو لوچن ناوی رازن آباد کوٚرمُت۔ سُہ اوس جامو لوچن سُنٛد بوے۔ جامو لوچن رازن اوس جوٚم بسومُت۔ باہو قلعہٕ آباد کرنہٕ سۭتۍ سۭتۍ اوس باہو لوچن رازن اتھ یہِ قلعہٕ تہِ تعمیٖر کوٚرمُت۔